بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ دۄہ ٹاٹھو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ اکھ لُکہٕ کتھ پران، ییٚمیُک عنوان چھُ نستہٕ پھُپھٕج۔ تۄہہِ آسہِ یتھ منٛز واریاہ مزٕ آمُت، واریاہ لطف آمُت۔ تہٕ آز کرو أسۍ پنُن أزیُک سبق شروع۔ تُہۍ مُژرٲیِو پننہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 77۔ تہٕ أسۍ پرو أزیُک سبق۔ نبہٕ ووت ودان ودان گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجس انتقام ہینہِ۔ نبس ژٔٹ خۄجن نس، تٔمِس اوس رتھ وسان، دگ تہِ ٲسٕس۔ سُہ ووت گرٕ۔ حبن ییٚلہِ أمۍ سُنٛد یہِ بد حال وُچھ، تہٕ اَمہِ ساتہٕ کوٚرُن ارادٕ، بہٕ ہٮ۪مہٕ خۄجس انتقام۔ خۄجس کوٚرُن شکھٕے زِ شوٹھ چھُ نبس بوے۔ یہِ اوس بڑٕ دانا، یہِ اوس بڑٕ زیٖرک، یہِ اوس بڑٕ چالاک۔ یہِ اوس نہٕ نبٕنۍ پٲٹھۍ بیٚہوال۔ أمۍ پوو نہٕ خۄجس شکھٕے کہِ بہٕ کیٛاہ واتہٕ نبس کینٛہہ۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗدۍ زِ دۄہس کٲم کٔرِتھ شامن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ وۄنۍ روٗد خۄجس یہِ حبہٕ طلبس تہٕ شرط روٗدۍ تِمے حسبِ دستوٗر، پرٛٲنۍ شرط کہِ شامن آسہِ یہِ اَنان اورٕ دۄہس کٲم کٔرِتھ کھٮ۪ن چٮ۪ن تہٕ زالُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ، تس تہِ یی نس ژٹنہٕ۔ یہِ شرط روٗد سۭتۍ کہِ اگر حبس کُنہِ ساتہٕ شرارت کھٔژ تہٕ تس تہِ یی نبٕنۍ پٲٹھی نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہِ صٲب، مےٚ حض چھِ یِتھٲے فی رژھا اکھ۔ شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛزٕ ییٚمِس أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔" حب اوس بڑٕ چالاک۔ حبن ووٚن خۄجس، "مےٚ چھِ یِتھٲے شک رژھا اکھ۔ بہٕ حض چھُس یژھان تۄہہِ عرض کرُن کہِ بہٕ آسہٕ یہِ سورُے تُہُنٛد مانان۔ بہٕ کرٕ دۄہس کٲم، بیٚیہِ اَنہٕ کالچن کھٮ۪ن چٮ۪ن تہٕ زالُن تہِ۔ مگر مےٚ یوت یی نہٕ نس ژٹنہٕ کینٛہہ۔ اگر تۄہہِ تہِ ژکھ کھسہِ، أسۍ دۄیو منٛز یَس أکِس ژکھ کھسہِ، تس یی نس ژٹنہٕ۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹۍ نس، ژےٚ کھسی تہٕ بہٕ ژٹے نس۔" خۄجن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژٹہٕ أمِس گۄڈٕنِکۍ دۄہن نس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ گۄڈٕ مانیو نہٕ خۄجن یہِ شرط کِہیٖنۍ نس ژٹنُک، کہِ دۄیو منٛز یَس شرارت کھسہِ تس ژٹو نس۔ خۄجہِ اوس دپان کہِ أمۍ سٕے ژٹو نس۔ پتہٕ سوٗنٛچ خۄجن یہِ، دوٚپُن، "ہے، مےٚ تہِ کیٛاہ اعتراض چھُ اتھ منٛز، یہِ شرط ماننس منٛز؟ بہٕ نِمہٕ گۄڈٕنیتھٕے کامہِ ہن کٔرِتھ، بہٕ ژھٕنہٕ گۄڈٕنیتھ أمِس نس ژٔٹِتھ، تہٕ مےٚ چھُنہٕ اتھ منٛز اعتراض کِہیٖنۍ۔" پگاہ ییٚلہِ حبہٕ داند ہٮ۪تھ کھہس کُن درٛاو، خۄجن دوٚپُس، "مےٚ چھِ تیٖرۍ زٕ پانٛژھ، یِم تہِ نِتکھ اوٗرۍ۔" صُبحن درٛاو حبہٕ داند واینہٕ خٲطرٕ تہٕ آز پُشرٲوُس خۄجن بیٛاکھ کٲم، دوٚپُس، "رَٹھ سا، یِم چھی مےٚ تیٖرۍ زٕ پانٛژھ، یِم تہِ رَچھُکھ اوٗرۍ، داند تہِ واے۔" تہٕ داند تہِ وایَکھ تہٕ تیرٮ۪ن تہِ دِکھ نظرا نظرا۔ داند تہِ وایَکھ تہٕ یِمن تیرٮ۪ن تھٲیِکھ نظر تَتہِ۔ حبن دِتۍ پھرٛاٹھ پانٛژھ تہٕ کوٚڑُن تھکھا۔ حبن ییٚلہِ پھرٛاٹھ ژور پانٛژھ دِتۍ، أمۍ دیُت پَتہٕ تھکھا نا، پَتہٕ گوٚو تہٕ مورُن کٹھا اکھ، اَلہٕ بٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گِرٕ تیار۔ بانَس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ حب اوس بڑٕ چالاک، أمِس اوس أمِس خۄجَس شرارت کھالٕنۍ، أمِس اوس أمِس انتقام نَبُن ہیوٚن۔ أمۍ دِتۍ پھرٛاٹھ پانٛژھ شےٚ تہٕ تَمہِ پَتہٕ دیُتُن تھکھا تہٕ مورُن اَندِ خۄجہِ سٕنٛدیو کَٹھو منٛز یِم أمِس تیٖرۍ زٕ پانٛژھ ٲسۍ، تِمو مورُن اکھ تیوٗرا تہٕ کوٚرُن کھٮ۪ن تیار۔ اَلہٕ بانہِ کٔرِن ٹُکرٕ، بنٲونس زِنۍ گِرا، بنیو زیُن تہِ، تہٕ بانس منٛز اوٚنُن کۄلہِ ہُنٛد آب تہٕ بنیوس آب تہِ، بنیو کھٮ۪ن چٮ۪ن تہٕ زیُن۔ خۄجہِ اوٚنُتھ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ ییٚلہِ کالچن گرٕ ووت، خۄجہِ دوٚپُس، "ہے، ژےٚ اوٚنتھٕے کھٮ۪ن چٮ۪ن تہٕ زالُن۔ بُتھِ کیٛاہ سپدیو؟ یہِ چھُ بڑٕ مزٕدار دٔلیٖل۔ انشاءاللہ صُبحن کرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ ٲسِن أزکہِ اجازت، خدا حافظ۔"